اوم نمو نارایانائے، گیتا ماتا کی جے۔ یِتھ کٔنۍ پوٚر اَسہِ راتھ کٮ۪ن شلوکن منٛز 40مِس تام۔ ترٛٮ۪نوٕنی گُنن ہُنٛد پرسنگ، تمیُک اُپسمہار کوٚر بھگوانن تتھ منٛز کہِ یُس زن ستو گُن، رجو گُن، تمو گُن چھُ، تتھ منٛز ترٛٮ۪نوٕنی گُنن ہُنٛد کوٚرُن ورنن۔ وۄنۍ چھُ بھگوان اکھ نوٚو پرکرن کران آرمبھ۔ یہِ چھُ ورن آشرم دھرم کِس وِشیس منٛز۔ یہِ چھُ سٮ۪ٹھٕے مہتوپوٗرن پرکرن پرٛٮ۪تھ کٲنٛسہِ ہٕنٛدِ خٲطرٕ، برہمنس خٲطرٕ تہِ، ویشس خٲطرٕ تہِ، شوٗدرس خٲطرٕ تہِ، کھتریس خٲطرٕ۔ 41ہِم شلوک چھُ یہِ، اتھ منٛز چھُ ونان یہِ ورن آشرم دھرم کِس وِشیس منٛز۔ یِہوٚے پرو أسۍ۔ کیازِ تیاگ کہِ پرکرن منٛز بھگوانن ووٚن کہِ کرمُک تیاگ چھُنہٕ سوروٗپ سۭتۍ تیاگ کرُن ٹھیٖک کینٛہہ۔ تمیُک مُرکھتا پوٗروک تیاگ کرنہٕ سۭتۍ چھُ تامس تیاگ یِوان ماننہٕ۔ نیت کرمن ہُنٛد آسکتی تہٕ پھلہٕ کہِ تیاگ پوٗروک کرنہٕ سۭتۍ چھُ واستوِک تیاگ یِوان ماننہٕ۔ تیاگس پٮ۪ٹھٕے اوس پرشن مہاتما ارجُن سُنٛد ادھیایہِ ہٕنٛدِس شروٗعاتس منٛز۔ تیاگ تہٕ سنیاس کیٛاہ گوٚو؟ مگر تتنس آیہِ نہٕ یہِ کتھ وننہٕ کینٛہہ کہِ کٔمِس سٕنٛدِ خٲطرٕ کُس چھُ نیت کرم۔ اس لیے چھُ بھگوان وۄنۍ سنکشیپس منٛز نیت کرمُک سوروٗپ تیاگ کہِ ناوٕ سۭتۍ ورنِتھ کرم یوگس منٛز بھکتی یوگُک سہیوگ تہٕ تمیُک پھل پرم سِدھی ہٕنٛز پراپتی وننہٕ خٲطرٕ دُبارٕ تمی تیاگ روٗپ کرم یوگُک پرکرن آرمبھ کٔرِتھ برہمن، کھتری، ویش تہٕ شوٗدرن ہٕنٛدۍ سوابھاوِک نیت کرم وننٕچ پرستاونا کران۔ یہِ چھُ سارانش ییٚمہِ شلوکُک کہِ کِتھ کٔنۍ گوٚو یہِ شلوک آرمبھ۔ 41ہِم شلوک چھُ یہِ، یہِ پرو أسۍ وۄنۍ۔ برہمن کھتری وِشام شوٗدرانام چ پرنتپ۔ کرمانی پروِبھکتانی سوبھاو پربھوی گُنے۔ 41ہِم شلوک۔ برہمن کھتری وِشام شوٗدرانام چ پرنتپ۔ کرمانی پروِبھکتانی سوبھاو پربھوی گُنے۔ ییٚمہِ شلوکُک ارتھ چھُ بھگوان ونان ارجُنس کہِ ہے پرنتپ، برہمن، کھتری تہٕ ویش تہٕ شوٗدرن ہٕنٛدۍ کرم سوبھاوٕ سۭتۍ اُتپن گُنو ذٔریعہٕ وِبھکت آمٕتۍ کرنہٕ۔ برہمن کھتریہ وِشام۔ امہِ پدٕ سۭتۍ چھُ برہمن، کھتری تہٕ ویش یِمن ترٛٮ۪ن شبدن ہُنٛد سماس کرنُک، شوٗدرانام پدٕ سۭتۍ شوٗدرن الگ کٔرِتھ وننُک کیٛاہ ابھیپراے چھُ؟ ییٚتنس چھُ برہمن، کھتری تہٕ ویشہِ۔ یِمن ترٛٮ۪ن خٲطرٕ چھُ اکھ پد تہٕ شوٗدرن ہٕنٛدِ خٲطرٕ چھُ الگ اکھ پد دِنُک تاتپریہ یِہوٚے کہِ برہمن، کھتری تہٕ ویشہِ، یِم چھِ دُجاتی تہٕ شوٗدرٕ چھُنہٕ دُجاتی کینٛہہ تہِ۔ اس لیے یِہنٛدِس کرمُک وِباگ الگ الگ چھُ یِمن، تہٕ کرمن ہٕنٛدِ انُسار شاستری ادھِکار تہِ چھُ یِمن الگ الگ۔ یِتھ کٔنۍ سمجھو أسۍ یہِ، برہمن، کھتری تہٕ ویشہِ، سُے گوٚو برہمن، کھتری، وشام، پتہٕ چھُ شوٗدرانام الگ۔ برہمن، کھتری تہٕ ویشہِ یِم ترٛٮ۪نوَے چھِ دُج، گوٚو برہمن، یِم چھِ ٹھیٖک کرم کرن وٲلۍ۔ ترٛٮ۪نوٕنی چھُ یگنوپویت دھارن پوٗروک وید ادھیاپنس منٛز تہٕ یگنہِ آدِ ویدِک کرمن منٛز ادھِکار۔ برہمنس تہِ، کھتریس تہِ تہٕ ویشس تہِ، یِمن چھُ یگنوپویت سنسکار تہِ پٮ۪وان کرُن تہٕ وید آدِ یگنہِ آدِ کرمن منٛز چھُ یِمن ادھِکار پوٗرٕ۔ اَمی ہیتو سۭتۍ چھُ برہمن، کھتری تہٕ ویشہِ یِمن ترٛٮ۪نوٕنی ہُنٛد ورنن اکی ساتہٕ سماس کٔرِتھ آمُت کرنہٕ۔ شوٗدرٕ چھُنہٕ دُج کینٛہہ تہِ، برہمن کینٛہہ، اس لیے چھُ تٔمۍ سُنٛد یگنوپویت دھارن تتھا وید ادھیاپنس منٛز یگنہِ آدِک ویدِک کرنس منٛز ادھِکار چھُنہٕ تٔمِس۔ یہِ بھاو ہاونہٕ خٲطرٕ چھُ شوٗدرانام پد الگ آمُت وننہٕ۔ برہمن کھتری وشام شوٗدرانام چ پرنتپ۔ ہے پرنتپ، پرم تپسوی ارجن، کرمانی پروِبھکتانی سوبھاو پربھوے گُنم۔ کرمانی کرم، سوبھاو پربھوے گوٚو سوبھاو سۭتۍ اُتپن، گُنو سۭتۍ، پروِبھکتانی گوٚو وِبھکت چھِ آمٕتۍ کرنہٕ، تقسیٖم چھِ اتھ منٛز آمٕتۍ کرنہٕ۔ گُنے پدس سۭتۍ چھُ سوبھاو پربھوے۔ سوبھاو پربھوے گُنے، ییٚمی شلوکُک دوٚیِم لاین، اُتراردھ پوٚتُس ٲخری پد۔ سوبھاو پربھوے گُنے۔ گُن پد سۭتۍ چھُ سوبھاو پربھوے وِشیشن دِنُک کیٛاہ بھاو چھُ تہٕ گُنو سۭتۍ یہِ سورُے یہِ زن پوٚر اَسہِ، یِمن ژۄروٕنی ورنن ہُنٛد، کرمن ہُنٛد وِبھاگ آمُت کرنہٕ، اَمیُک کیٛاہ ابھِپراے چھُ؟ منُشہِ یُس کانٛہہ کرم کران چھُ، تٔمۍ سٕنٛدِس انتہکرنس منٛز چھِ تمہِ کرمٕکۍ سنسکار پٮ۪وان۔ تِمن سنسکارن ہٕنٛدِ انُسار چھُ تٔمۍ سُنٛد سوبھاو تہِ بنان۔ یِتھ کٔنۍ گۄڈٕنٮ۪تھ، یِم زن گۄڈٕنٮ۪تھ انیک جنمن ہٕنٛدۍ کرمن ہٕنٛدۍ سنسکار چھِ منُشس آسان، تِمو سۭتۍ چھُ منُشہِ سُنٛد یُتھ سوبھاو چھُ آسان، تمی انُسار چھُ تٔمِس منٛز ستو گُن، رجو گُن تہٕ تمو گُن، ترٛٮ۪نوٕنی گُنن ہٕنٛز وృتیہِ پٲدٕ گژھان۔ یہِ گژھِ یاد تھاوُن۔ یہِ چھُ أمِس انیک جنمن ہٕنٛدۍ کرمن ہٕنٛدۍ سنسکار سنچِت کرم، تِہُنٛد چھُ اثر پٮ۪وان اَتھ پٮ۪ٹھ، گُنن پٮ۪ٹھ، اور تَمی مُطٲبِق چھِ گُن تہِ اُتپن گژھان، ورتی تہِ گژھان یِہٕنٛز اُتپن۔ یِموٕے گُن ورتیو سۭتۍ انسارٕے چھُ برہمن، کھتری، ویشہِ تہٕ شوٗدرٕ کہِ کرمن ہُنٛد وِباگ آمُت کرنہٕ۔ کارن کہِ منشس منٛز یِژھ گُن ورتی آسان، تیُتھُے چھُ تٔمۍ سُنٛد کرم تہِ آسان۔ کرم تہِ چھِ دۄیہِ پرکارٕکۍ۔ جنم آرمبھک کرم تہٕ بیٚیہِ گوٚو بھوگ دایک کرم۔ یِمو کرمو سۭتۍ اوٗنچ نیٖچ یونین منٛز جنم میلہِ، تِم گٔے جنم آرمبھک کرم۔ یِمو کرمو سۭتۍ سُکھ دُکھُک بھوگ میلہِ، تِم گٔے بھوگ دایک کرم۔ بھوگ دایک کرم چھِ انوکوٗل پرتِکوٗل پرِستھِتی پٲدٕ کران، یتھ گیتا جی منٛز چھُ انِشٹ، اِشٹ تہٕ مِشر ناوٕ سۭتۍ آمُت وننہٕ۔ اور ییٚتنس چھُ گُن سوبھاو پربھوے گُنے۔ پرانین ہٕنٛدۍ جنم جنمانترن منٛز یِم کرم چھِ سُہ کران، تِمن کرمن ہٕنٛدۍ چھِ سنسکار آسان۔ یُس سُہ کرمن ہُنٛد سنسکار چھُ بنان، تتھ چھُ ناو سوبھاو۔ تمی سوبھاو انوروٗپ چھُ پرانین انتہکرنس منٛز ستو گُن، رجو گُن تہٕ تمو گُن، یِمن ترٛٮ۪ن گُنن ہٕنٛز ورتی پٲدٕ گژھان۔ یِہوٚے بھاو وننہٕ خٲطرٕ چھُ ییٚتٮ۪تھ گُنے پدس سۭتۍ سوبھاو پربھوے وِشیشن آمُت دِنہٕ۔ بیٚیہِ چھُ گُنن ہٕنٛدِ ذٔریعہٕ ژۄنوٕنی ورنن ہٕنٛدٮ۪ن کرمن ہُنٛد الگ الگ آمُت بانٹنہٕ، وِبھاگ کرنہٕ۔ امیُک بھاو چھُ کہِ گُن ورتین انُسارٕے چھُ برہمن آدِ ورنن منٛز منُش اُتپن گژھان۔ امی کارنہٕ چھِ تِمن گُنن ہٕنٛز اُپیکشایہِ سۭتۍ شاسترن منٛز ژۄنوٕنی ورنن ہُنٛد کرمُک وِبھاگ آمُت کرنہٕ۔ ییٚمہِ سٕنٛدِس سوبھاوس منٛز کیول ستو گُن ادھِک آسہِ، سُہ چھُ برہمن آسان۔ تمہِ کارنہٕ چھِ تٔمۍ سُنٛد سوبھاوِک کرم شم دم آدِ آمٕتۍ وننہٕ۔ تہٕ ییٚمہِ سٕنٛدِس سوبھاوس منٛز ستو گُن مِشرِت رجو گُن ادھِک آسہِ، زیادٕ آسہِ، سُہ چھُ کھتری آسان۔ تمہِ کارنہٕ چھِ تٔمۍ سٕنٛز سوبھاوِک کرم شوٗرویٖرتا، تیج، ویٖر آمُت وننہٕ یِم۔ تہٕ ییٚمہِ سٕنٛدِس سوبھاوس منٛز تمو گُن مِشرِت رجو گُن زیادٕ آسہِ، سُہ چھُ ویشیہ آسان۔ اس لیے چھِ تٔمِس سوبھاوِک کرم کرشی، کھیتی، گورکشا آدِ آمٕتۍ وننہٕ۔ تہٕ ییٚمہِ سٕنٛدِس سوبھاوس منٛز رجو مِشرِت تمو گُن پردھان آسہِ، رجو گُن رٔلِتھ تمو گُنُے زیادٕ آسہِ، سُہ چھُ شوٗدر آسان۔ امہِ کارنہٕ چھُ تٔمۍ سُنٛد سوبھاوِک کرم ترٛٮ۪نوٕنی ورنن ہٕنٛز سیوا کرٕنۍ آمُت وننہٕ۔ یِہوٚے کتھ چھِ ژوٗرِمہِ ادھیایہِ ہٕنٛدِ تہِ 13مہِ شلوکِس ویاکھیایہِ منٛز وِستار پوٗروک آمٕژ وننہٕ۔ انوکوٗل پرتِکوٗل پرِستھِتی سادھن سامگری بناوٕنۍ کیٛاہ چھِ۔ انوکوٗل پرِستھِتی یِیہِ تہٕ تتھ چھُ دوٚیمٮ۪ن ہٕنٛزِ سیوایہِ منٛز، دوٚیمٮ۪ن ہٕنٛزِ سۄکھس آرامس منٛز لگاوٕنۍ۔ پرتِکوٗل پرِستھِتی یِیہِ تہٕ سُکھٕچ اِچھا چھِ تیاگ کرٕنۍ۔ دوٚیمٮ۪ن ہٕنٛز سیوا کرٕنۍ، سۄکھٕ اِچھا تیاگ کرٕنۍ، یہِ چھِ دۄنوَے سادھن ماننہٕ یِوان۔ شاسترن منٛز چھُ آمُت یہِ وننہٕ کہِ پُنیہ ییٚلہِ زیادٕ آسن، سُہ جیٖو چھُ سۄرگس منٛز گژھان۔ تہٕ پٲپی اِنسان نرکن منٛز گژھان۔ تہٕ پُنیہ تہٕ پاپ سمان آسنہٕ سۭتۍ منُش بنان۔ امہِ درشٹی سۭتۍ چھُ کانٛہہ تہِ ورن آشرم دیش ویش تمیُک کانٛہہ تہِ منُش سروتھا پُنیاتما یا پاپاتما چھُنہٕ ہٮ۪کان بٔنِتھ۔ اور یہِ پاپ پُنیہ سمان آسنس پٮ۪ٹھ یُس منُش چھُ بنان، تٔمِس چھُ، اگر وٕچھو تہٕ پاپ پُنین ہُنٛد تارتمیہ چھُ روزان تٔمِس۔ کٲنٛسہِ ہٕنٛدۍ پۄنۍ چھِ زیادٕ آسان، کٲنٛسہِ ہٕنٛدۍ پاپ چھِ زیادٕ آسان۔ یِتھَے کٔنۍ چھِ اَمِکۍ گُنن ہُنٛد وِبھاگ تہِ سپدان۔ سورُے مِلٲوِتھ چھُ ستو گُنٕچ زیادتی آسنہٕ سۭتۍ اوٗردٕ لوٗکن منٛز گژھان تھدٮ۪ن لوٗکن منٛز۔ رجو گُن کہِ پردھانتا آسنہٕ سۭتۍ چھُ مدھیہ لوٗک ارتھات منشہِ لوٗکس منٛز یِوان، تہٕ تمو گُنٕچ پردھانتا سۭتۍ چھِ ادھوگتی منٛز گژھان، نرکن منٛز پٮ۪وان۔ ستو گُن چہِ پردھانتایہِ سۭتۍ چھِ برہمن، رجو گُن کہِ پردھانتایہِ سۭتۍ تہٕ ستو گُن کہِ گونتایہِ سۭتۍ کھتری، رجو گُن تہٕ پردھانتایہِ تہٕ تمو گُن کہِ گونتایہِ سۭتۍ ویشہِ تہٕ تمو گُن کہِ پردھانتایہِ سۭتۍ شوٗدر بنان۔ یہِ چھِ سامانیہ ریٖتی سان گُنن ہٕنٛز کتھ آمٕژ وننہٕ ییٚتٮ۪تھ۔ وۄنۍ چھُ یِمن اَمیُک اَتھ پٮ۪ٹھ وِچار کَرُن۔ رجو گُن پردھان یِمن چھُ منشس منٛز، ستو گُنٕچ پردھان وٲلۍ چھِ برہمن گژھان۔ یِمن برہمنن منٛز تہِ چھِ جنم کہِ بیدٕ سان اوٗنچ نیٖچ برہمن تہِ آسان۔ اور کرمن ہُنٛد پھل تہِ چھُ واریاہے طریٖقہٕ آسان۔ یِتھے کٔنۍ چھُ کھتریَس تہِ، ویشیَس تہِ، شوٗدرَس تہِ جنمہٕ سۭتی اوٗنچ نیٖچ آسان۔ یہِ چھُ یِمن گُنن ہٕنٛز پردھانتایہِ مُطٲبِقٕے یِمن آسان سارنٕے۔ انوکوٗل پرتِکوٗل پرِستھِتی تہِ چھِ واریاہو طریٖقو یِوان۔ اس لیے چھُ گیٖتا جی منٛز آمُت وننہٕ کہِ ترٛٮ۪نوٕنی لوٗکن منٛز چھُنہٕ کانٛہہ یُتھ تہِ یُس زن ترٛٮ۪نوٕنی گُنو نِش رہِت چھُ۔ ترٛٮ۪نوٕنی گُنو سۭتی چھُ وُتپتی گٔمٕژ سارنٕے۔ یِتھے کٔنۍ چھِ پشو پنکھی یونین منٛز تہِ، تِمن منٛز تہِ چھِ اوٗنچ نیٖچ، یِتھ کٔنۍ زن گاو ماتا چھِ شرٛیشٹھ ماننہٕ یِوان۔ أتنی چھُ بیٛاکھ ہوٗن چھُ، گدا چھُ، سور چھُ، یِم چھِ نیٖچ ماننہٕ یِوان۔ یِتھے کٔنۍ چھُ پنکھین منٛز تہِ کبوٗتر شرٛیشٹھ یِوان ماننہٕ، کاو، چیٖل، گانٛٹھ، یِم چھِ یِوان نیٖچ ماننہٕ۔ یہِ چھُ بھگوان یتھ شلوکس منٛز ونان کہِ یہِ ہسا چھُ برہمن، کھتری، ویش تہٕ شوٗدر سوابھاوِک نیت کرم یِہِنٛدۍ الگ الگ، تہٕ پتہٕ وَنہِ بھگوان برونٛٹھ کُن پرٛٮ۪تھ کٲنٛسہِ، برہمنس کیٛاہ چھُ کرم، کھتریَس کیٛاہ چھُ، ویشیَس کیٛاہ چھُ تہٕ شوٗدرس کیٛاہ چھُ۔ یتھ منٛز کوٚر أمۍ بھگوانن یہِ آرمبھ، یہِ پرکرن، یِہنٛدٮ۪ن نیت کرمن ہُنٛد، کٔمِس کیٛاہ چھُ نیت کرم تہٕ کرتویہ کرم پنُن کرُن ضروٗری۔ یہِ اوس 41ہِم شلوک۔ پتہٕ وٕچھو 42ہمس منٛز بھگوان کِتھ کٔنۍ چھُ بیٚیہِ برونٛٹھ کُن اَمیُک ورنن کران۔ کرشنم وندے جگت گرو۔